بسم اللہ الرحمن الرحیم۔ آز چھُ 14 جوٗن، سنڈے تہِ چھُ آز۔ سون سکوٗل چھُ UPS مُقام، کلسٹر مُقامِ شاہ ولی۔ سون کلاس چھُ ٲٹھمہِ ہُنٛد، سبجیکٹ چھُ کشمیری۔ ٹاپک چھِ اَتھ منٛز پٔتمہِ ٹاپک، اَتھ چھِ اَسہِ آز پَرٕنۍ۔ ٹاپکس چھُ ناو مَستہِ پھُپھٕج۔ اَتھ منٛز چھِ سب ٹاپک اَسہِ زان پَرٕنۍ۔ مَستہِ پھُپھٕج پَرو تۄہہِ دۄیہِ لَٹہِ۔ یعنی اَتھ منٛز اوس حبہٕ، نبہٕ تہٕ خۄجہِ۔ حبہٕ تہٕ نبہٕ ٲسۍ بٲے بارٕنۍ۔ حبہٕ اوس چالاک، زیٖرکھ، محنت کش۔ نبہٕ اوس غٲفل، کایل، اَجہِ مٮ۪نٛگہِ اوس ٹوپۍ تھاوان، نہٕ کٲم تہٕ نہٕ کار۔ گرس منٛز ووت نیاے، حبہٕ تہٕ نبہٕ گٔے گرِ الگ الگ۔ حبہٕ اوس پنُن گرٕ کرٲنی، نبہٕ گوٚو خۄجس نِش کامہِ۔ خۄجن دوٚپنس، تتہِ شرط اکھ، اگر ژےٚ کُنہِ تہِ وقتہٕ ژکھ کھٔژٕے، بہٕ ژٹے نس۔ توٚتُے وٲژ بٲرۍ، نبس ژٔٹٕکھ نس، آو گرٕ۔ پتہٕ درٛاو حبہٕ خۄجس نِش، بٲے سُنٛد آوُس تھوڑا رگہِ ہیٚشم، خۄجن کِتھ پٲٹھۍ ژٔٹ میٲنِس بٲیِس نس۔ پتہٕ بیوٗٹھ حبہٕ تتہِ طلبس کامہِ۔ شرط لوٚگ سُے پٔتِم، یَس ژکھ کھسہِ تَس ژَٹو نس۔ لیکن حبہٕ اوس چالاک، دانا۔ سُہ اوس تِم کامہِ کران، یِمو سۭتۍ خۄجس شرارت اوس کھسان۔ الہٕ بانہِ ژھٕنِس پھٕٹرٲیِتھ۔ یِم سۭتۍ چاروٲے اوس نِوان، تِمن اوس اَنان مٲرِتھ۔ گۄڈٕ اوسُس، ییٚمہِ ساتہٕ آرام اوس کرُن، تَمہِ ساتہٕ اوس کٲم کران، ییٚمہِ ساتہٕ کٲم اوس کران، تَمہِ ساتہٕ اوس آرام کران۔ مۄخصرے آو اَکہِ ساتہٕ خۄجس دَزان دَزان بوزنہٕ، تَس کھٔژ ژکھ، حبہٕ ووٚتھ تہٕ ژٔٹنَس نس۔ بہرحال، آز پکو أسۍ اَمہِ برٛونٛہہ کُن۔ پیج نمبر چھِ یہِ 79۔ اَتھ پَرو أسۍ یہِ زان۔ زان چھِنہٕ کانٛہہ افسانہٕ آسان، یہِ چھِ اَکھ لُکہٕ کَتھ خیٲلی آسان۔ اِنسان چھِ دٮ۪ماغ مٔنٛزی سونٛچان بٔڑۍ بٔڑۍ پلان۔ یہِ تہِ چھِ اَکھ خیالا اَکھ۔ سُے پَرو أسۍ۔ پھُپھٕج چھِ اَکھ لُکہٕ کَتھ۔ لُکہٕ کَتھ چھَنہٕ افسانٕکۍ پٲٹھۍ کٲنٛسہِ أکۍ اِنسانَن بنٲومٕژ آسان۔ کانٛہہ اِنسان چھُ گۄڈٕنٮ۪تھ کانٛہہ لۄکُٹ بوٚڑ واقعہٕ بیان کران، کانٛہہ خیٲلی قٕصہٕ وَنان۔ سُہ چھُ اَکہِ پُیہِ پٮ۪ٹھ بیٚیِس پُیہِ تام زبٲنی زبٲنی واتان روزان۔ وَنَن وٲلۍ چھِ اَتھ ژَٹہٕ واٹھ کران روزان تہٕ یِتھ پٲٹھۍ چھِ یہِ سارنٕے لوٗکَن ہٕنٛز بنٲومٕژ تہٕ ؤنمٕژ کَتھ بنان۔ لُکہٕ کَتھَن منٛز چھِ اِنسانَن، چاروایَن، جاناوارَن، دٮ۪وَن، جِنَن، پٔرِیَن، تصرُف دَرَن تہٕ بالا فطری زُو زٲژَن مُتعلِق قٕصہٕ تھُرنہٕ آمٕتۍ آسان۔ عام لُکن تہٕ طٲیف دَرَن مُتعلِق تہِ چھِ لُکہٕ کَتھٕ میلان۔ لُکہٕ کَتھٕ چھِ خیٲلی ٲسِتھ تہِ کُنہِ قومٕکۍ سیٲسی، توٲریٖخی، نفسیٲتی تہٕ کُلہم پٲٹھۍ سمٲجی حالات زاننس منٛز کُنہِ نتہٕ کُنہِ رنگہٕ مدد کران۔ وۄنۍ چھِ لُکہٕ کتھٕ سوٚمبرٲوِتھ لیکھنہٕ یِوان۔ کٲشِر زبٲنۍ منٛز چھِ شُرٮ۪ن ہٕنٛدِ باپتھ تہِ واریاہ لُکہٕ کتھٕ موجوٗد۔ پھُپھٕج لُکہٕ کتھ پٔرِتھ چھِ پرٛون گٲمی ماحول أچھن تل یِوان، ییٚتہِ ہنٛگہٕ دار غریٖب گرٛیٖستہِ ظُلم ٲسۍ کران۔ نبہٕ سۭتۍ خۄجہِ سُنٛد ورتاو وٕچھِتھ چھِ خۄجِس خلاف نفرت وۄتلان تہٕ ژکھ کھسان۔ نبنہِ بے بسی پٮ۪ٹھ چھُ آر یِوان۔ حبہٕ نہِ چالٲکی سۭتۍ چھِ خوشی محسوٗس سپدان۔ کُلہم پٲٹھۍ چھِ یہِ لُکہٕ کتھ پرن وٲلِس اسناوان۔ کِتاب چھِ پرٕنۍ اصل پٲٹھۍ۔ یتھ یتھ جایہِ تگہِ نہٕ پرُن، تتٮ۪تھ چھُ ٹھیٖک پٲٹھۍ وٕچھِتھ۔ یہِ چھُ کٲشُر تھوڑا سانہِ خٲطرٕ مُشکِل گوٚمُت، اَمہِ وجہ یہِ اوس نہٕ سانٮ۪ن سکوٗلن منٛز۔ اس لیے چھِ وارٕ پٲٹھۍ یہِ پرُن۔ اکھ گژھن کم سے کم زٕ ترٛےٚ تعلیٖم دِنۍ، پتہٕ گژھِ لیکھنٕچ تہِ کوٗشِش کرٕنۍ۔ کمے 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 پیج اکھ اکھ اگر أسۍ لیکھو، أتی چھِ پرُن تہِ ٹھیٖک گژھان، لیکھُن تہِ ٹھیٖک گژھان۔ پتہٕ یِم اَسہِ بٕتھِ سوال گژھن، تِم چھِ سٲنِس ذہنس منٛز روزان۔ وۄنۍ وٕچھو أسۍ اَتھ برٛونٛہہ کُن، أمۍ کِم سوال چھِ اَسہِ کٔرمٕتۍ، سٲنِس دٮ۪ماغس منٛز آسی۔ گۄڈٕ وٕچھو أسۍ، گۄڈٕ چھِ یَتھ منٛز أکہِ نۄم الفاظ تہٕ معنی۔ سٮ۪دٕ ہول، یہِ پوٚرُو تۄہہِ کِتابہِ منٛز، یعنی یُس ہوٚل ڈوٚل آسہِ وَنان، وَنوس دٔچھُن تہٕ گژھِ کھووُر۔ اَتھ چھِ معنی لیوٗکھمُت، بظٲہِر شریٖف، مگر کَتھ ماننَس تہٕ فِکرِ ترنَس منٛز آسٮ۪س وَرٕ وُٹھِنۍ۔ کٲم آسٮ۪ن سیوٚد سیوٚد کران۔ قٲفل، چٲلۍ ہاوَن وول، ہٕٹہٕ مٕٹے۔ جکھن وول، محنتی، جفاکش۔ انگ اکھ دُکھُن، بدنہٕ کِس پرٛٮ۪تھ کُنہِ تانس دگ آسٕنۍ۔ انگ انگ دُکھُن گوٚو دگ آسٕنۍ۔ زالُن، زیُن تہٕ ترٛش بیترِ یِم کھٮ۪ن چٮ۪ن تیار کرنہٕ خٲطرٕ دانس منٛز زالنہٕ یِوان چھِ۔ ترٛش لۄکچہِ لۄکچہِ کاٹھٕ، تٔتھۍ چھِ وَنان زالُن۔ تھپہٕ تھار، بامبر۔ بلاے کھۄرن تل واتٕنۍ، مُصیٖبت نزدیٖک واتُن۔ پھرٛاٹھ، البٲنۍ پھالہٕ سۭتۍ زٔمیٖن واینٕچ زیٖٹھ رٕکھ۔ دنٛدٕ وۄزُن، ہٮ۪تھے نیاے آسُن۔ پُرن، سُہ زٔمیٖنہٕ ژکُل یتھ پٮ۪ٹھ مکان بناونہٕ یِوان چھِ۔ فی گوٚو شک۔ بہوال، کٲم کار نہٕ کرن وول، ییٚمِس نہٕ کٲم کرنٕچ حٲل آسہِ۔ حٲل، عادت۔ پھُپھٕج، نستہِ ہُنٛد گۄڈ۔ رس کھنٛڈ، نس آسہِ ژٔٹمٕژ، پتہٕ آسٮ۪س کمٕے موٗجوٗد۔ یِمن الفاظن دِمو تعلیٖم اصل پٲٹھۍ، یاد تہِ کرو، بیٚیہِ لیکھو پننہِ کاپی پٮ۪ٹھ۔ اکھ کاپی چھِ اَسہِ بناوٕنۍ، سوال کاپی تہِ سۭتۍ سۭتۍ۔ پتہٕ آسو یِم لیسنہِ ہُنٛد ناو تہِ لیکھان، یہِ ڈیٹ تہِ لیکھان، آز کُس ڈیٹ چھِ، اَسہِ کیٛاہ پوٚر آز، یہِ آسو پننہِ کاپی پٮ۪ٹھ تہِ نوٹ کران، تاکہِ یِم اَسہِ بٕتھِ سوال یِن۔ تۄہہِ چھُو ییٚکیٛاہ ڈیٹ شیٖٹ درٛامُت ایٹتھٕ کِس کلاسَس۔ 15مہِ چھِ دۄن سبجَکٹَن 11 بجہِ ایٚگزام، 18مہِ چھِ بیٚیہِ دۄن سبجَکٹَن 11 بجہِ، دۄہچہِ 11 بجہِ۔ پَتہٕ چھِ 22مہِ، یَتھ منٛز یَتھ کٲشرِس تہِ چھِ تَمہِ دۄہ، بیٚیہِ شاید تَتھ سۭتۍ اُردو۔ 2 گھنٹَس چھِ دۄن دۄہَن آن لاین ایٚگزام۔ تَتھ منٛز چھُو تۄہہِ آلریڈی برونٛٹھَے یِم ایٚساینمٮ۪نٛٹ ترٛٲومٕتۍ، تِم آسنو، یہِ اگر تۄہہِ یِم موبایل ٹھیٖک پٲٹھۍ چلان چھُو، تُہنٛدٮ۪ن موبایلَن منٛز تہِ آسَن تِم آمٕتۍ۔ تَتھ منٛز چھِ T1ُک سورُے سیلبس دِتھ۔ أکہِ یُس یہِ سبجَکٹ، یُس یہِ آز پَران چھِ أسۍ، یہِ ٹاپِک نستہٕ پھُپھٕج، سُہ تہِ چھُ تَتھ منٛز۔ پَتھ کُن پوٚر اَسہِ رٔے، مانسر جھیٖل، مخدوم صٲب، یِم سارے لیسنہٕ چھِ أتھۍ T1س منٛز۔ بالکل آسٲنی سان آسَن تَتہِ اوٚبجَکٹِو ٹایپَس منٛز یِمنٕے لیسنَن مُتعلِق کینٛہہ سوال دِتھ، آرام سان کَرِ سُے بَچہِ ییٚمۍ گَرِ آسہِ نظر دِژمٕژ۔ یِتھ پٲٹھۍ یَتھ پٮ۪ٹھ وٕچھتو أکہِ یِم سوال شےٚ چھِ دِتھ۔ نَبہٕ تہٕ حَبہٕ کیٛازِ بیٖٹھۍ بیوٚن بیوٚن؟ نَبہٕ اوس کایل، قٲفل، حَبہٕ اوس محنت کش، یِمن اوس اَتھ پٮ۪ٹھ پانہٕ ؤنۍ بَنان کہِ یِمن اوس دۄہَے گَرِ آسان لڑٲے جھگڑٕ، دنٛدٕ وۄزُن آسان۔ اَتھ وجہس پٮ۪ٹھ درٛاے یِم بیوٚن بیوٚن۔ یی چھِ پنٛنٮ۪ن لفظن منٛز لیکھُن۔ خۄجَن کیٛاہ شرط تھوٚو نَبَس؟ ییٚلہِ نَبہٕ بیوٗٹھ تَس نِش کامہِ، خۄجَن کیٛاہ شرط لگوو؟ خۄجَن لگوو یہِ شرط، یَس اَسہِ دۄیو منٛز ژَکھ کھسہِ، تَس ژَٹو نَس۔ نَبَس کیٛازِ کھٔژ ژَکھ؟ نَبَس کیٛازِ کھٔژ ژَکھ؟ ییٚلہِ خۄجَن ووٚننَس، اورٕ أنۍ زِ اَکھ گٔژھۍ زِ دانٛد والہِ، شامَس أنۍ زِ زیُن تہٕ بیٚیہِ زالُن سۭتۍ۔ ہُمۍ ووٚننَس پَتہٕ، ہے خۄجہِ صٲب، بہٕ حظ تھوٚکُس، بہٕ کَتہِ اَنہٕ ہا یہِ؟ تَس کھٔژ ژَکھ۔ ژوٗرِم، خۄجَن کَتھ شرطَس پٮ۪ٹھ روٚٹ حَبہٕ طلبَس؟ پَتہٕ کیٛاہ آو أمِس؟